السلام علیکم دوستو، I hope سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک ہسبینڈ کے بارے میں جس نے اپنی بیوی کا قتل کیا۔ اس نے اپنی بیوی کا قتل کیوں کیا، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ بنے رہے ویڈیو میں اینڈ تک۔ بٹ آگے بڑھنے سے پہلے اپنے بھائی کا نام بھی جان لیجیے۔ میرا نام ہے عرفان اور آپ دیکھ رہے ہیں انٹرسٹنگ چینل عرفان اوپیڈیا۔ چینل پہ نئے ہو تو بھائی چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا آخر ہسبینڈ نے کیا کیا تھا وائف کے ساتھ، اس کے بعد ہم بات کرتے ہیں۔ میانہِ ماجہِ 20 ؤری ہٮ۪تھ ستاوان میون بٕڈبب، میٲنۍ نٲنۍ۔ ٲسِس گڑا کھٮ۪ن چٮ۪ن کِنۍ انان سختی، گڑا باقیو اندو تہِ۔ 20 ؤری ہٮ۪تھ ووت یِہوٚے نیاے أنٛزراوان تہٕ اندیو نہٕ اتھ کِہیٖنۍ۔ وۄنۍ اوس میٲنۍ مٲلۍ دیُتمُت میانہِ ماجہِ طلاق 2 ؤری برونٛٹھ۔ کیس چھُ چلان وُنہِ، تتھ چھُنہٕ گژھان کِہیٖنۍ تہِ، شُنوٲیی چھَنہٕ تتھ کِہیٖنۍ تہِ گژھان۔ تِم تہِ چھِ رٹان پونٛسہٕ ہورٕ یورٕ تہٕ کیٛاہ چھِ دَپان، وۄنۍ گٔے کٲم، وۄنۍ چھِ یِم سیٚدیمٕتۍ مےٚ یَتھ أمِس ماجہِ اَندَر اور۔ أسۍ چھِ ٲسمٕتۍ بارٕنۍ، یہِ چھُ اوسمُت مےٚ لۄکُٹ بوے سکوٗل۔ بہٕ چھُس 4 دۄہ 5 دۄہ ہٮ۪تھ ماجہِ حفاظت کٔرِتھ زِ ژےٚ نَے گژھی کینٛہہ۔ سۄ چھِ مےٚ صرف یُتُے وَنان، اَسہِ ہسا مارن، أسۍ مَرو، أسۍ روزو نہٕ زِندٕ کینٛہہ۔ تِمن کُل پونٛسہٕ وونٛسہٕ سۄمبرٲے، دوٚپُن، یِم مۄکلٲیہوکھ، أسۍ چھِنہٕ زِندٕ روزن وٲلۍ کینٛہہ۔ ییٚکیٛاہ چھُ مےٚ بوے، یہِ چھُ مےٚ، کیٛاہ چھِ دَپان، یہِ چھُ شہادت اَمہِ کَتھِ ہُنٛد زِ تٔمۍ ووٚن یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ صرف اوس سۄ یُتُے دَپان، میون بٕڈبَب چھُ، سُہ اوس تٔمِس کَتھِ کَتھِ پٮ۪ٹھ، ییٚمہِ ساتہٕ تہِ سۄ نٮ۪بر ٲس نیران، سُہ اوس پَتَے گژھان تٔمِس تہِ وَنان اوسُس یہِ زِ ژٕ ترٛاوَتھ نہٕ بہٕ زِندٕ کینٛہہ، ژےٚ چھُے مَرُن آز تہِ، پَگاہ تہِ چھُے ژےٚ مَرُن۔ یِژٕے دھمکی اوسُس دِوان۔ یِم آے آزٕ، یہِ چھُ اوسمُت سکوٗل، بہٕ اوسُس دۄہَس، فُل دۄہَس اوسُس بہٕ گَری، صرف چھُس بہٕ درٛامُت دُکانَس پٮ۪ٹھ کینٛہہ سامان اَننہِ۔ أتھۍ سٕے ٹایمَس منٛز آو مےٚ پٔتۍ کِنۍ بیٚیہِ فون، یِم چھِ نظر ٲسمٕتۍ مےٚ تھٲیِتھ زِ یہِ کَمہِ ساتہٕ نیرِ نٮ۪بَر۔ تہٕ یِتھسٕے ٹایمَس منٛز چھِ یِم سٲری زٕ ژامٕتۍ اَندَر، یِمو چھِ میٲنۍ موج کھٲلمٕژ ہیوٚر تہٕ اَتہِ چھِکھ دِژمٕژ بۄن دٲرِتھ۔ یِم چھِ ژامٕتۍ علی محمد خان، عابد حسین، سُہ تہِ اوس آمُت ڈیوٹی پٮ۪ٹھ اَمی جلدی۔ بیٚیہِ تٔمۍ سٕنٛز خاندارِنۍ گوہرا اختر، سۄ، یِمٕے ترٛےٚ۔ بیٚیہِ نذیرہ بیگم، سۄ چھِ، تٔمۍ تہِ چھِ واریاہ رنٛگہٕ رنٛگہٕ تسلیہ کَرِمَژ، رنٛگہٕ رنٛگہٕ أنۍمٕژ سختی، مگر تہٕ کیٛاہ چھُ یِمو کوٚرمُت اَتہِ أنٛدرٕ أمِس سۭتۍ؟ یِمو چھُ أنٛدرٕ أمِس سۭتۍ زبردستی کٔرمٕژ تہٕ ہیٚرِ چھِکھ ژھٕنمٕژ یہِ بۄن۔ ہیٚرِ ژھٕنمٕژ سلیب پٮ۪ٹھ بۄن۔ أسۍ وٲتۍ توٚتام تہٕ یِم ٲسۍ سٲری أتتھٕے زِ کوٚرُکھ ناٹک، ہے وۄنۍ ییٚمِس کیٛاہ گوٚو، ییٚمِس کیٛاہ گوٚو، ییٚمِس آو گیوٗر ہُہ یہِ، مگر گیوٗر ویوٗر آو نہٕ کینٛہہ۔ یۄس میٲنۍ مٲلۍ نٔو زنان چھِ کٔرمٕژ، تٔمۍ سُنٛد نوٚو لاکر آو أزۍ تور۔ مطلب، یہِ چھُ ٲسمٕژ فُل پرٛوٗف پٕلینِنٛگ زِ أزۍ ہسا اَژو أسۍ جایہِ منٛز تہِ أزۍ گژھِ یہِ کانٛڈ تہِ۔ وۄنۍ ییٚلہِ نہٕ میٲنۍ موجی تہِ، وۄنۍ کیٛاہ؟ أمِس اوسا زخم کُنہِ جایہِ؟ أمِس چھِ زخم، أمِس چھِ زخم کلس، أمِس چھِ اتھن زٕل دِتھ زخم، أمِس چھِ یِم أنٛگجہِ زٕ پھٕٹرٲیِتھ، بیٚیہِ ییٚمہِ کھوورِ اتھُک نٮ۪ٹھ چھُ أمِس پھٕٹرٲیِتھ، أمِس سۭتۍ چھِ زیادتی آمٕژ۔ تِم ہیٚکِو تُہۍ وٕچھِتھ، تِم ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھِ مےٚ باسان ہیوٚر کھٔژمٕژ کرٛٮ۪کھ دی ہیٚر۔ ہسپتال کِنۍ نِنۍ؟ ہسپتال، أسۍ وٲتۍ تور، اَسی بارنیو دۄیو أنۍ یہِ ہسپتال، ٹوٹل أنۍ اَسہِ یہِ، اَسی بارنیو دۄیو یہِ۔ بیٚیہِ ٲس پِتٕر، مان ژٕ، پیٚچِنۍ ٲس، مگر سۄ چھِ، مان ژٕ، میٲنِس مٲلِس بٲے سٕنٛز، پِترِس بٲے سٕنٛز خاندارِنۍ، تہِ سۄ ٲس بیٚیہِ سۭتۍ۔ یہِ ٲس وَتہِ بِہِتھ۔ یہِ، نہ، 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 یہِ، أمِس اوس وَتہِ شاہ چلان، أمِس اوس نبض تہِ وۄتھان۔ اَسہِ گوٚو، ییٚتھٮ۪ن گوٚو اَسہِ KP روڈَس جام، تہٕ تَمی ساتہٕ دوٚپ مےٚ ییٚمۍ بٲے، دوٚپُن، ہو، نبض نہ چھُ بایا وۄتھنٕے۔ اَسہِ لٔج تَمی ساتہٕ پَے تہٕ یِم آیہِ پَتہٕ یور، ییٚتہِ کوٚرُکھ أمِس ECG تہِ تَتہِ۔ دوٚپُکھ، ہے، یہِ ہسا چھِ گُزریمٕژ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں ضرور جواب دیجیے گا۔ مہربانی کر کے اس بہن کے لیے دعا کرنا، اللہ تعالیٰ اسے جنت الفردوس عطا کرے اور اس کے گھر والوں کو صبر دے۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔